تہٕ یہِ حظ چھُ شو تھوٚومُت پاگلو۔ ژٕ چھُکھ نہٕ وٕچھان یوٗت بٔڑ ٹرین حظ چھِ یِوان حظ۔ اَتھ حظ چھُ أنٛدرٕ فِضا۔ یہِ کوٗتاہ بوٚڑ چھُ؟ تہٕ اَتھ ہا نَژنَس یورٕ آسہِ گاشَن، اورٕ چھُکھ نیران اَنہِ گٔٹۍ۔ اَتہِ چھُ آٹومیٹِک سِسٹم۔ گوٚو پَکھ گژھو تیٚلہِ۔ اَوا۔ گوٚو ییٚتہِ کیٛاہ فِضا یہِ؟ میٛانہِ خۄداے، ییٚتہِ چھُ چھَنتھا یُن، ہا؟ ہتو چھَنتھٕ کھٮ۪ڑٕ ہاو، ییٚتہِ ہاوَے بہٕ ژےٚ تِم ہٮ۪ڑٕ ہاو۔ ہُم کیٛاہ نفر کھسان پانَے اَتھ؟ ہتو یِم کھسن نہٕ پانَے، یِم حظ چھِ پاوَر ہٮ۪ڈ پاوَر۔ مےٚ کیٛاہ سا ووٚن سُہ، بہٕ کیٛاہ بہٕ وَنہٕ چھا یَتھ؟ ژےٚ اوسُے نہٕ ویو مالُک ناوٕے بوٗزمُت؟ نہ۔ ہتو یی چھُنہ تۄہہِ کٲشرٮ۪ن، ژٕ وٕچھکھ اَتہِ جنٛدرٕکۍ پٲٹھۍ پان بٕڑان، جنٛدرٕکۍ پٲٹھۍ۔ پاوَر ہٮ۪ڈ لٲگِتھ۔ اَتہِ چھا پانَے کھسان نفر؟ وۄنۍ گوٚژھُکھ نہٕ ڈُلہٕ گژھُن، مےٚ کیٛاہ بَروسہٕ پیٚترَن پانہٕ پنٛنٮ۪ن تہِ پان۔ پَتہٕ ٲسۍ اَتہِ یِوان چَکرا۔ گوٚو یِم کیٛاہ یَتھ لَبَن کھسان پانَے، وَسان پانَے؟ ہتو اَتھ ہا وَنان ہٮ۪ڈ پاگل اِنسانا۔ گوٚو تیٚلہِ اَنو جبار کاکنہِ ہٮ۪ڈ۔ ہتو جبار کاکنہِ کیٛاہ ہٮ۪ڈ اَنَکھ؟ یا ویو مال، أسۍ حظ چھِ جیٚمہِ ہتو کٲشرٮ۪ن بکواسیا۔ ژٕ کیٛاہ بہٕ رَٹناوَکھ مےٚ اَتہِ یِمَن ڈوگرَن اَتھِ؟ پَتہٕ دیٛاناوَکھ چوب۔ ییٚتہِ کَتہِ ژھانٛڈو ہٮ۪ڈ وٮ۪ڈ؟ وَلہٕ بہٕ ہا کَرَے تھَپھ، بہٕ ہا کھالَتھ أڑی۔ وۄنۍ چھُ تُہۍ ییٚتھۍ پٮ۪ٹھ۔ یِتھَے پٲٹھۍ روٗز، یِتھَے پٲٹھۍ روٗز، ہیوٚر بۄن۔ ہوٚتہِ أسۍ کیٛاہ کَرو؟ ہوٚتہِ أسۍ کیٛاہ کَرو أسۍ؟ لاپ تہٕ لاپ تہٕ لاپ۔ یِتھ پٲٹھۍ گاو تُل، وۄٹھ تُلُن، تِتھَے پٲٹھۍ تُل تُلُن۔ أسۍ ہے بانہال وٲتۍ نا۔ کیٛازِ؟ ریلوے؟ ہتو باورا، یا چھِ ویو مالس أنٛدرٕ کنہِ ٹرین، یتھ حظ چھِ رۄپیہِ 50 ہٮ۪وان۔ ژٕ کیٛاہ بہٕ منٛدچھایکھ؟ ژےٚ ووٚنُے نا مےٚ گۄڈٕنیتھٕے۔ انجان نفر نہ گژھِ زٕہٕنۍ اَنُن سۭتۍ، ژٕ کیٛاہ بہٕ درٛاو، یا درٛاو، یا ہتو کرٛٮ۪کہٕ موٗجوٗب، ییٚتہِ حظ چھِ أکِس کَتہِ 10 رۄپیہِ پٮ۪وان ژھۄپہٕ کَر۔ بس، بس۔ یہِ حظ چھِ ویو مالس۔ وۄنۍ کھسان ہیٚرمِس پورس۔ أسۍ کَپٲرۍ کھسو مگر؟ ہے، بہٕ ہا کھالَتھ ژٕ لِفٹٕکۍ ذٔریعہٕ۔ او، سُہ کیٛاہ گوٚو لِفٹ؟ ہَتہٕ لِفٹ ہا، تَتھ منٛز روزان بنٛد، ژٕ کھسان پانَے ژورَن پورَن، پانٛژَن پورَن کھسان ژٕ پانَے۔ او، تَتھ ما ٹِکَٹ ہٮ۪وان تِم؟ ہَتہٕ ٹِکَٹ وِکَٹ نہ، سُہ ہا چھِ ییٚتہِ فِرٛی، یہِ کیٛاہ کٲشرِس منٛز چھا؟ تھوڑا بہٕ ہاوَے۔ ہَتہٕ یِہوٚے گوٚو لِفٹ اَژٕ۔ او، یہِ کَتھ صندوٗقَس منٛز ژوٗنٛٹھٮ۪س بہٕ؟ ہَتہٕ یَتھ ہا وَنان لِفٹ۔ کوٚت چھُو گژھُن؟ ہے، اَسہِ حظ گژھُن بادام باغ۔ أسۍ ہا یارٕ جیٚمہِ، بیٚیہِ کوٚت چھُ گژھُن؟ وٕچھتھا ژےٚ مَزٕ؟ او، مگر یَتھ ہے گوٚو کیٛاہ تام بُنیُل ہیوٗ۔ ہَتہٕ بُنیُل گژھِ، یَتھ حظ چھُ واتان پانَے پنٛنِس مٔنٛزلَس، اَتھ چھُ وَنان او، لِفٹ۔ مےٚ آو بیوٗٹھ۔ ہَتہٕ کینٛہہ نہ پَرواے، کینٛہہ نہ پَرواے۔ جان نفرَس سۭتۍ، یہِ گوٚژھ نہٕ مےٚ پَلو تہِ کٕنناوُن۔ أکہِ وۄنۍ واتو أسۍ، أکہِ وٲتۍ۔ وَل سا نیرو۔ مےٚ کیٛاہ بہٕ اوس أمِس پٮ۪ٹھ گرے شک۔ او، ژٕ ما چھُکھ بَٹہٕ وَٹہٕ کینٛہہ؟ تۄہہِ کیٛازِ چھو؟ او، ژٕ کیٛازِ دُعا منٛگان ییٚتٮ۪تھ باتھ روٗمَس؟ باورا یا اَتھٕ ہۄکھناونٕچ مِشیٖن۔ او، یہِ چھا اَتھٕ ہۄکھناوان؟ آ، تیٚلہِ کیٛاہ؟ تَلہ کِتھ کٔنۍ، تَلہ بہٕ تہِ۔ تَلہ ژٕ تہِ نہِ اَتھٕ یہِ کُنَتھ۔ او، اَتھ حظ چھِ توٚت تھاوان کیٛاہ تام نیران۔ ہَتہٕ اَمے سۭتۍ چھِنہ اَتھٕ ہۄکھان۔ او، مےٚ کیٛاہ بہٕ وٕچھان اَتٮ۪تھ جاکٮ۪ٹ، مےٚ اوس جاکٮ۪ٹ ہیوٚن۔ اَتہِ تھَس وٕچھ، ژےٚ یَتھ چھِ ژۄپٲرۍ جاکٮ۪ٹ، جاکٮ۪ٹ۔ او، بۄنہٕ کَنہِ وٕچھاوُن أکِس جایہِ۔ ہَتہٕ یَتھ چھِ وَنان ویو مال۔ باورا، ییٚتہِ چھُ کُلچہِ یِوان 1500 چھِ جاکٮ۪ٹ 3000 کُلچہِ۔ ژےٚ چھے شیخ، وۄنۍ چھُ بَٹھنڈی منٛز فاروق عبداللہَس مکان، وۄنۍ کٕنان اَمہِ سۭتۍ۔ اَسہِ نے زَو کُنہِ، أسۍ أنۍ یور چھِ میٚتھۍ تہٕ ننہٕ وورٕے أنۍ۔ او، تیٚلہِ کیٛاہ کَرو وۄنۍ؟ أسۍ چھِ جاے کیٛاہ اوس اَنُن؟ فِکِر کَرنہِ۔ وۄنۍ اوسُے مےٚ چَندَس منٛز نِکلہٕ، تیٚلہِ تھاوون یِہوٚے بنٛد۔ او، سُہ کَتہِ اَنان چھِ یہِ جاکٮ۪ٹ۔ ہَتہٕ یہِ چھُنہ مےٚ چَندَس منٛز۔ یہِ کَتہِ اوٚن ژےٚ؟ ہَتہٕ یا لوٚگ مےٚ وَتہِ وَتہِ، أسۍ اَنو ژےٚ کیُتھ جاکٮ۪ٹ، یہِ تھاوون بنٛد۔ مطلب، تھکرس ہو کر تھٔکِو۔ چلو، ییٚتھٕے بیٚہمو پتھ۔ 500 مےٚ تہِ نہ چھِ سمکھان ییٚتہِ۔ ہے سر، اَسہِ اوس نا لسی پورہ گژھُن یِمن لیبرن ویبرن نِش، کر گژھو أسۍ؟ کینٛہہ نہ حظ چھُ پرواے، ییٚکیٛاہ بہٕ چھُس اِرادٕ کران، ییٚکیٛاہ أسۍ نیرو تُکنُے، تِمن ترٛاوو پیمنٹ ویمنٹ، کینٛہہ چھُنہٕ پرواے۔ بیٚیہِ چھُ نَیہِ فیکٹری اِناگریشن کرُن حظ، کینٛہہ چھُنہٕ پرواے۔ تَتھ ٲس مین فیکٹری یۄس اَسہِ چھِ، تَتھ ٲس اَکھ مِشیٖن گٔمٕژ خراب، تَتھ تہِ ٲسۍ تِم اِنجیٖنَر آمٕتۍ، تِم ٲسۍ منٛگان یِمَے 5-6 کَرور ٲسۍ تِم منٛگان تَتھ۔ کینٛہہ نہ حظ چھُ پرواے، تِمن تہِ ترٛاوو، یہِ نہ چھُ کانٛہہ مسلہٕ کینٛہہ۔ وۄنۍ کر گژھو تیٚلہِ أسۍ؟ ییٚکیٛاہ حظ نیرو۔ پٔکِو تیٚلہِ۔ ٹاٹھا۔ تہٕ کیٛاہ تو؟ ژٕ کٕمن خیالن گوٚو؟ تو بہٕ خواب اوسُس وٕچھان۔ تو زن تہِ ٲس یہِ گٲڑۍ سٲنی۔ تو مےٚ ٲس یپٲرۍ ترٛٲیِتھ، کیٛاہ چھِ تَتھ وَنان؟ کیٛاہ تام بیلٹ۔ تو بیلٹ اوس مےٚ ترٛٲیِتھ، سُہ اوس دَپان، ہے، فیکٹری والٮ۪ن چھِ آز پونٛسہٕ دِنۍ۔ تو بہٕ اوسُس کم خۄش أنٛدرٕ، مےٚ دوٚپ، أسۍ بَنے لالہٕ۔ مےٚ ما پتہ مےٚ تھٔکہِ جیٚمہِ گۄڈٕ تھٔکِم۔ وۄنۍ آیے نِندٕر۔ أسۍ ہے غریٖب، أسۍ کَتہِ بَنو لال؟ کیٛاہ درٛاوُے لالہ؟ تو وٕچھ، تو کیٛاہ درٛاوُے؟ بہٕ کیٛاہ آو پاگلا تو؟ وٕچھ دٲر کیٛاہ چھَس۔ اَصٕل، اَصٕل، اَصٕل۔ اَسہِ گُزار خطرٕ پَتہٕ أمِس یہِ پَرو تالا کینٛہہ۔ ہے، ژٕ ہا وٕچھکھ مےٚ امریکہ۔ ہے، مےٚ آسان أنۍ یہِ بُگاٹی آسان أنۍ مےٚ۔ ہے، بُگاٹی ہا، مےٚ کیٛاہ اوسُے چاینا تاران؟ مےٚ آسہٕ تَتہِ پلاسٹِک کۄکرِ تارنہِ۔ ژےٚ ما چھے اَننہِ کینٛہہ؟ ہے، مےٚ چھُ بوٗزمُت یہِ پلاسٹِک کۄکرِ چھِ تَتہِ سَستہٕ میلان۔ مےٚ تہِ حظ چھِ تارنہِ، یِمن چھِنہ ٹھٔگِل پٮ۪وان کران ییٚتہِ۔ ہے، سُہ حظ چھِ 1 کَرور 80 لَچھ گژھان ییٚتہِ کٔشیٖرِ منٛز۔ ہے، یور نہ چھِ تِم آمژٕ کینٛہہ۔ ییٚتہِ حظ چھِ بٔڑۍ رٔیٖس لُکھ، تِم ہا ہٮ۪وان۔ ہے، أسۍ تہِ چھِ رٔیٖس لُکھ، اَسہِ کیٛاہ چھُ؟ آ، پیڑا۔ او، کی حال ہے؟ او، وہ پیسہ تو نے نہیں بھیجا۔ وہ بینک وچ ٹرانسفر کرنا سی نا۔ ہے، سُہ آسہِ 22 دۄہ ترٛاوُن سۄنہٕ سُنٛد ٹھوٗل۔ اچھا۔ ہے، اگر کٲنٛسہِ پتہ لگہِ، ہے، مےٚ باسان، یہِ چھُ ییٚتہِ کُے ڈوٗر۔ مگر یہِ چھُ، اوا، یہِ چھُ اردو پٲٹھۍ کتھ کران۔ رُکو، مینوں کوئی کال کر رہے ہیں۔ السلام علیکم۔ ہے، کیٛاہ لوگُن کٲشُر کرُن؟ ہے، لاگہٕ تہِ اَنہٕ ہے۔ ہے، سُہ آسہِ دَپان، 40 دۄہ ترٛاوُن سۄنہٕ سُنٛد ٹھوٗل۔ ہے، اگر کٲنٛسہِ لَگہِ نا پَتہ، ہے، سُہ آسہِ گَرِ زٔمیٖن ؤمیٖن کٕنِتھ پَتہٕ ہیٚیہِ تٔمِس۔ ہے، مےٚ خٲطرٕ ہا زِ اَکھ۔ ہے، سُہ کَتھ، یہِ چھُنہٕ پونٛسَے ترٛاوان۔ آ، پونٛسہٕ چھُنہٕ یہِ ترٛاوان کینٛہہ تہٕ اَوَے کوٚر مےٚ أمِس اَکھ ہتھیارٕے اوس یَس کَران۔ آ۔ بوٗزُتھ نا، ہے، سرینگر آے ہیوٚت مےٚ یَوٕ مٔلۍ۔ ہے، وۄنۍ سرینگرٕے ہیوٚتھا؟ ہے، وۄنۍ ٲسۍ کینٛہہ گرٕ آمٕتۍ یور جمعہ۔ تَمہِ ورٲے آو باقٕے سرینگر آے ہیوٚت مےٚ سورُے مٔلۍ۔ مےٚ تہِ دوٚپ، مےٚ اوس یَوٕ اشتہار وٕچھان مےٚ اخبارس منٛز، مےٚ دوٚپ، اعجاز احمد، یہِ کیٛاہ اعجاز احمد؟ اچھا، سُہ چھُکھ اوسمُت ژٕے، نا؟ ہے، ژٕ کیٛاہ وَنان؟ ہے، جوٚم ووٚم آے آسہِ سورُے ہیوٚتمُت مےٚ مٔلۍ۔ وۄنۍ چھِ ییٚتہِ کینٛہہ گرٕ بٔچِتھ، باقٕے تہِ ہٮ۪مکھ بہٕ مٔلۍ۔ اچھا، ژےٚ ژھٕنی تِم بٔڑۍ مٔہنی تہِ پتھ، یِم امبانی ومبانی، نا؟ امبانی کیٛاہ گوٚو اَسہِ نِش؟ ہے، امبانی ہے یارٕ بوٗٹہٕ پٲلِش کران چٲنِس گرس۔ کیٛاہ گوٚوُے ژےٚ؟ ٹاٹا مغزن گوٚو ٹاٹا۔ سُہ ما چھُ اَوَے بنیومُت؟ ہے، أمِس ہا گوٚوُے کیٛاہ تام، ہے، وَٹہٕ وَٹہٕ۔ تہٕ سُہ ہا پیوٚو وَٹہٕ وَٹہٕ تہٕ اَسہِ ہا ترٛوو أمِس پونٛسہٕ تہٕ أمِس ہا کوٚر بٔٹوٕ تہٕ اَسہِ ہا بَنیو گَرٕ خرٕچ، أسۍ ہا ژَلو کٔشیٖرِ۔ ہے، ووتھا؟ وٕچھ، وٕچھ، کوٗتاہ چھُ اَتھ منٛز، وٕچھ، کوٗتاہ چھُ اَتھ منٛز۔ ہے، اَتھ منٛز ہا چھِ رۄپیَس 10-15 ساس ہو۔ ہے، أسۍ ہا واتو گَرٕ، ہے۔ پَکھ، پَکھ، جلدی، ہے، أسۍ واتو گَرٕ، أسۍ واتو گَرٕ۔ ہو، وَتھ، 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 جلدی، وَتھ، جلدی۔ ہو، ہو، بوز یِکُن۔ ژٕ کیٛاہ شٲعری کران؟ ہے، کیٛاہ چھُکھ وَنان، ہے؟ ہے، ژٕ چھُکھا وُنی أتھۍ کریکٹرس منٛز؟ ہے، وُنہِ ہا لٔبِتھ 15 ساس۔ ہے، وُنہِ ہا 15 ساس لٔبِتھ۔ ژےٚ میلیو یا ایٖمان۔ کہاں رہتے ہو آپ بھائی؟ ادھر اوپر رہتا ہوں۔ کہاں سے ہو؟ برما سے۔ برما سے؟ او، آپ ہمارا بھائی ہے یار۔ کبھی آنا ہمارے پاس، ہاں؟ میں کشمیر میں رہتا ہوں، اننت ناگ گاؤں میں۔ میری یوٹیوب میں چینل چل رہی ہے کشمیری دبنگ، جس میں آج آپ نے ایک تھوڑی سی کلپ اٹھائی ہے۔ ہم آپ کو بہت شکریہ کہتے ہیں اور آپ سے گلے لگتے ہیں۔ بہت شکریہ یار۔ چلو۔